یُتھُے یہِ صحابی پَنُن گَرٕ چھُ یِوان, یُتھُے یہِ گَرَس منٛز پیشہِ پَروَردِگار گژھان چھُ, رۄب چھُکھ وَنان, رۄب چھُس اللہ تعالیٰ سٕنٛز رحمت چھِ جوشَس منٛز یِوان, یہِ چھُ یوٗتاہ کیفیت سان نٮ۪ماز پَران, سُہ خُشوٗع تہٕ خُضوٗع چھُ آسان, رۄب تہِ چھُ بیان کَران قَدْ اَفْلَحَ الْمُؤْمِنُونَ الَّذِينَ هُمْ فِی صَلَاتِهِمْ خَاشِعُونَ. أتی بوٗزِو بیٛاکھ کَلام تہِ, ییٚلہِ دَرشَبِ معراج جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم بیت اللہ پٮ۪ٹھ مسجد اقصاص کُن سفر چھُ کَران, اچانک چھُ أکِس قومَس پٮ۪ٹھ نظر پٮ۪وان, یِم چھُ آسان پَنٕنۍ کَلہٕ پَنٕنیو پَلو سۭتۍ, یِم چھِ بٔڑۍ بٔڑۍ پَل تُلان پَنٕنٮ۪ن اَتھَن منٛز, تمہِ پَتہٕ چھُ پَنٕنٮ۪ن کَلَن چَکنا چوٗر کَران, تمہِ پَتہٕ چھِ یِہِنٛدۍ کَلہٕ بیٚیہِ برابر گژھان. رسول محترم چھُ شے حیران تہٕ شَجدَر گژھان, دَپان چھُ جبرائیل یِم کٕم حظ, اے جبرائیل یِم کٕم حظ یِم باو. فرمونَس چاچہِ نبی, یِم حظ گٔے چانہِ اُمَتٕکۍ تِم نوجوان, چانہِ اُمَتٕکۍ تِم ریشہِ سفید, یِمن نٮ۪مازِ ہُنٛد ناو بوٗزتھٕے کَلٲج بوبان. گٔے سٲنۍ نٮ۪ماز. رۄبن فویل للمصلین الذین هم عن صلاتهم ساهون, تباہ تہٕ بُربٲدی ٲسِن تِمن نٮ۪ماز پَرن والٮ۪ن یِمن نٮ۪مازِ منٛز سُستی آیہِ, یِمن نٮ۪ماز وٕنکٮ۪ن کِس نوجوانس وَنان ہتا ٹاٹھا ژےٚ کیازِ لوٚگُے عِشاہس زیادٕ وقت مسجِدِ منٛز. یہِ دَپان بہٕ اوسُس نہ حظ دۄہس ڈیوٗٹی, مےٚ روز دۄہ چھِ نٮ۪ماز پَرنَے, وانَس پٮ۪ٹھ نہ حظ دیُت نہٕ کَسٹمَرو نٮ۪ماز پَرنہٕ. اَستغفِر اللہ, ژٕ کٔرزے یہِ کٲمہ تہِ, ژٕ تھٲیزے وانَس لیکھِتھ نٮ۪ماز کہِ وقت یہِ دُکان بنٛد رہے گا, اَمہِ سۭتۍ گژھِ ہے بیٚکِس تہِ اصلاح. أعوذ بالله من الشيطان الرجيم, بسم الله الرحمن الرحيم, قل هل ننبئكم بالأخسرين أعمالا, الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا. آمنت بالله صدق الله العظيم وصدق رسوله النبي الأمين المحترم الكريم, ونحن على ذلك من الشاهدين والشاكرين, والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي, رب زدني علما, رب زدني علما, ربنا زدنا علما وفهما, سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما والحمد لله على كل حال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. نبی کا لب پر جو ذکر ہے بے مثال آیا کمال آیا, جو ہجر طیبہ میں یاد بل کر خیال آیا کمال آیا, تیری دعا ہی کی بدولت عذاب
عذابِ رب سے بچے ہوئے ہیں جو حق میں امت کے تیرے لب پر سوال آیا کمال آیا. نبی تو صائم سبھی ہے آلہ ہے رتبے جل کے عظیم و بالا مگر جو آخر میں آمینہ کا وہ لالا یا کمال آیا مگر جو آخر میں آمینہ کا وہ لالا یا کمال آیا. واجب الاحترام سامعین محترم، برادران عزیز، ملت اسلامیہ کے غیور نوجوانوں، السلام علیکم ورحمۃ اللہ وبرکاتہ. تسبیحات و تحمیدات، بزرگی تو برتری، تسوحدہ لا شریک پروردگارس، یس کائنات خالق تو مالک شو، درود و سلام، درود و رحمت، ہدیتن تحفتن برذات رسول مجتبی جناب محمد الرسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم، یم سٹھا کمال ول پیغمبر اس مینو ٹاٹو اللہ تعالیٰ یت کن نیکی منز درجات چھ تھیمت پنن بندن، کیوں گئی تم یمن ونان چھ رب الکائنات منہم سابقم بالخیرات بإذن اللہ، کیچ تم یمن ذرہ برابر تی معمولی تی پروردگار سنز نافرمانی چن گسان کی، اگر کن سات گاہے بگاہے بتاقاضے بشری گناہ گو تی خطا گئی تی تو فوراً چھ تم پیش پروردگار یوان، تم چھ پنیس گناہس معافی تلافی کران. فرمو ارشاد جناب محمد رسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم، التائب من الذنب کما لا ذنب له، پنیس گناہس فوراً توب کرن وول گو سو یمس نہ کان گنہی چھ گو. اور دویم کیٹگری یس آسان یہ میانہ آسان، میانہ گو یم گئی درمیانی، یم میڈیم چھو آسان، تمن چھو زندگی نصف نصف آسان، گناہ تیتی ثواب تیتی، کن سات چھو دل گسان مائل گناہ سے کن، اور کن سات چھو دل گسان مائل ثواب اس کن، تم چھو اعتدال اس مز روزان، لیکن تمن تیچو توبک توفیق گسان، امید قوی چھو تمن پر آسان کہ یم حکن اکنت اک دو امکان چھو آسان، پاسیبل چھو آسان کہ یم حکن صدرت، کیا پتا گشما بوزت خدای پروردگار کن سات انشاءاللہ این زندگی تیچو گسان کامیاب. بیا طبقہ چھو سو امن چھو گناہان مز مرتیم، گناہ مز
گناہگار تہ چھ دوئی قسم کس قسم محدثین چھ لیکھان مفسرین چھ لیکھان گناہگارن تہ چھ زو کیٹیگری اکھ گناہگار سو یم گناہ کور سو چھ گناہس من روزان سو چھ بڑ بڑ گناہ تہ کران کبائرن ہند مرتکب تہ چھ سو سگیرا گناہ تہ چھ کران سو لیکن دلچ کیفیت چھ تہ بوزمت قرآن پاکس من پورمت نفسس چھ پروردگارن ونمت نفسس گئی تر قسم کس گئی نفسس گئی تر قسم گوڈنیک نفس گو نفس امارہ دویم نفس گو نفس لوامہ تریم نفس گو نفس مطمئنہ تریم نفس گو نفس قرآن کران ہندس بارس من بیان حضرت یوسف نبینا علیہ الصلوۃ والسلام یم سات سے جھوٹ واقعہ پیش آو تم پت سو اعتراف کران پیش پروردگار وما ابرئ نفسی ان النفس الامارۃ بالسوء پروردگارا بچھس پنن پان بری سمجھان کی بس یس دستگیری کر یس یاری کر سوئی ہے کہ بچت یس میں چا یہ تمام معاملس من رش تے حفاظت کر یہ سالم چھ چون خیرات یہ سالم چھ چون مہربانی ورنہ یس نفس میں اندر چھ سو چھ نفس امارہ تہ چھ ہر کس انسانس پد سپدیامت امچ کمبئی چھ ان نفسا لا امارت بسو توئی چھ گوڈنکس یس نفس کیفیت مستقل گنہ دعوت چھ دیوان سو گو نفس امارہ سو گو نفس کیاز رب چھ تمی کیفیت بیان کران ان نفس لا امارت بسو نفس امارہ چھ انسانس برائی کن کیا کران مائل کران ان کسی بارس من فرمو حضرت شیخ العالم شیخ نور الدین نورانی رحمت اللہ تعالی علیہ نفسی قدس اٹی اٹی نفسی قدس اٹی اٹی نفسی قدس اٹی اٹی بج فرمو نفس چی مدہوس ہانکل چٹی یمی نفس روٹ سوئی وون پت ونن بکی جائے نفس میانے تیرین اگو دچامئی دب دب پھلہام نزا نفس میانے ہاپت سگو کریامئی در در پھلہام نزا پت ونن اندر کڑت یم گج زولی اندر کڑت یم گج زولی گج تمی شرے محمد چلو یہ چھو اکسی نفسس تر نفس بنان ام چھن تر نفس اندر آمت پید کرن کی لیکن یہ چھ اکے نفس چھ تر کیفیت آسان کیا چھو آسان ابتدائی کیفیت چھو آت آسان امارا کیا چھس آسان اور درمیانی کیفیت چھو آت آسان لواما اور آخری کیفیت چھس آسان مطمئنہ آخری کیفیت چھس آسان قرآن پاکن چھو قسم یل انسان ات نفسس کچلان چھو یل ات نفس پر انسان محنت چھو کران یل انسان سن طبیعت شریعت چھو بنان ام پکنو پنن نفس دینس تابع یم امک تقاض اس تم کرن پور کی گویا کی نفس تو سن بناو رام یو گو نرم یو لوگ وار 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 نیکی کن مائل گسنے یوتھ یہ گناہ کران چھو یہ چھ مس فورن ملامت کران کیا چھس کران یہ چھ مس فورن ڈانٹ کران ڈپٹ کران یہ چھ دبا ہتا تاون زدہ سوس نہ پد کرمت ذات پاک حضرت اللہ جل شانو چکرن چکر تم نفس کی میانی تاون موجود گوخ اللہ تعالی فراموش کرت یہ چھ مس کیا کران ملامت کران ربن ون لا اقسم بیوم القیامہ ولا اقسم بالنفس اللوامہ رب چھو امی نفس لوامہ قسم کھوان اور تریم کیفیت یوز آسان چھو بندہ چلتا رہتا ہے چلتا رہتا ہے امی چھپت اکس موقع پہ شریعت طبیعت شریعت بنان اور امی چھن بالکل نفس پت تی بنان یہ امس ونی ذات ذل جلالی حضرت اللہ تعالیٰ کرن سلمن سوئی نفس آتا یہ سون چھنا
یس یہ سون قصہ اتھ تربیت گمت یہ ضروری پیوان قرآن پاک کی تلاوت سے ذکر اللہ سے اہل اللہ ہند صحبت سے اور نیک مجالسن مز بیت ات نفسس پیوان یہ وچھو تھی بزرگان دینن ہن اکابرین امتن ہن زندگی پرت پریو تھی قسم خدا سن یل وچھان چھو پور زندگی چھ تمن محنتس مز گزریام کہ یہ نفس گسن اس پہ بالکل زور گسن رسول رحمت صلی اللہ علیہ وآلہ وسلم آو ون یا رسول اللہ صلی اللہ علیہ وآلہ وسلم اثر ایتا من اتخذ الہ ہوا ٹاٹ نبی تہ وچھو نا سو شخص یم پن نفسی پن خدا بنو تہ وچھو نا سو شخص یم پن نفسی پن کیا خدا بنو ربنا ام تحسبوا ان اکثرهم یعقلون او یسمعون دنیا لوکن بروکن یم سات تم پکان چھو تمن چھو باسان یم گئی دنیا عقل مند یم گئی دنیا دانشور لیکن ام نفسن چھ تمن یوتا کل آسان کوڑمت تم چھن ام نفس ذریعہ پنس پروردگارس ہیکان پرزنائت کی تم چھ ایت لوکن بروکن یمان لوک چھ ونا یم گئی انٹلیکچوئل لوک چھ ونا یم گئی دانشوران قوم لوک چھ ونا یم گئی دنیا ذہین تہ فقیر لیکن ٹاٹ نبی بہ ون یا ژے لوک زانن کہ کیاز تم چھ مخلوق تمن چھ پید کرن وول ذات ذوالجلال حضرت اللہ جل شانو امن ونیو حض یا رسول اللہ صلی اللہ علیہ وآلہ وسلم یم لوک امن عقل مند ونان چھ تمن دپیو کائنات خالق تو مالک چھو ونان ان ہم الا کل انعام بل ہم ازل سبیلا یمن نفس دینس تابع بنیاو یمن نفس مستقل امار ہیرود امن چھو پروردگار ونان امن ونیو حض یماز چھو چار ویو خط بطر پیش پروردگار کیا ہم چھ چارویو کھت بتر پیش پروردگار من چھن کہیں تہ حیثیت تو کہتے ہم تحسبو ان اکثرهم یسمعون او یاقلون بل ہم ازل سبیلا بلکہ گپن شکا بیلیوا خدا اسنش لیکن یمن چھن کی یمن چھن ابو جہلس کستاون پیو ابو جہلس یس عقلی پرد پیو نفس کوئی مونو نا تم اہل کتاب اہل کچھ زانن ول یل تہذ ڈگری وچان یل تہذ مناسب وچان یل تہذ عقل وچان عقل سات تمو بڑ بڑ منزل آسان طے کرم لیکن تب عقلی کیا شوب یم عقلی نے پن خالق ہوت پرزن تس کیا ویلو تس کیا ویلو کا رب چھونن بس لهم قلوب لا يفقهون بها ولهم اعين لا يبصرون بها ولهم اذان لا يسمعون بها ان کو تو لوگ دل سمجھتے ہیں لیکن تمہارا رب کہتا ہے ان کے پاس کان ہے جن سے یہ سنتے نہیں ان کے پاس آنکھیں ہیں جن سے یہ دیکھتے نہیں ان کے پاس دل ہے جن سے یہ سمجھتے نہیں اللہ نے کہا یہ کون ہے سمن بکمون امیون فہم لا یرجعون یہ گونگے ہیں بہرے ہیں اندے ہیں یہ گو نفس تربیت چھو ضروری انسانس یلی وچھان چھو امی ز چیز چھو تباہ کران یا تی چھو شیطان یا تی چھو روز دری من چھو شیطان گسان بند نفس گوا روزدری من گو کس بند شیطان صفدت الشیاطین ومردت الجن پان فرمو دہانی نبوت جناب محمد رسول اللہ صلی اللہ علیہ وسلم کہ صفدت الشیاطین کہ شیطان آئی زیر قید کرنا ام آئی زنجیرن مز جگتن لیکن نفس تو کھلا ہے اچھنا سوال کرنا تیل کیا جس گناہ گا سائن شیطانی رشتہ جا شیطان سن کو بوٹ چورا آخ چاہت بیر سگو نفس کٹ رہی یا سائی پتہ ہی شی دک دی دی چا سائی پتہ ہی شی کیا دک دی دی اللہ تعالیٰ کرین معاف اب نفس پڑی محنت چو گسان پر چو انسان بروح پکان کیا چھ دوئی مس نمبرس پر چو یہ لوامہ بنان
ترٛیمِس نمبرس پٮ۪ٹھ چھُ یہِ مُطمعنا بنان. کیاہ چھُ مُطمعنا بنان؟ یہِ ٲس اکابرن اکابرین اُمتن مشایخِ اُمتن ٲس یِہے زندگی آسان. تۄہہِ آسہِ بوٗزمُت یہِ چھُنہٕ وٕنکیٚس اَسہِ لونڈن وَسان ہَٹہِ کیٚنٛہہ. دَپان ہے شیخ العالم رحمت اللہ علیہ ژھٲنٛڈ اَکہِ دۄہ نفسن ژوٚٹ. کیاہ ژھٲنٛڈنَکھ؟ تٔمۍ تُج زِنہٕ دوٚپنَس اَتھ کھیٚیا. کیاہ تُلن؟ یِم ٲسۍ ہمیشہٕ کران اَتھ خِلاف. کیاہ ٲسۍ کران؟ سٲنۍ علما چھِ وَنان تہِ, مشایخِ اُمت چھُ وَنان تہِ, اگر تۄہہِ کُنہِ ساتہٕ نفسُک ہر کانٛہہ تقاضہٕ ٲسۍزیو نہٕ پوٗرٕ کران, کُنہِ ساتہٕ گژھِ نفسس کیاہ کرُن؟ تَوَے ٲسۍ حضرت رسول کاینات صلی اللہ علیہ وآلہ وسلم کھٮ۪ن چٮ۪ن کِس معاملس منٛز. کیازِ اَسہِ چھُ چراگاہ بنٲومٕتۍ کٕمن؟ عجیٖب معاملہٕ چھُ. شیخ فرید الدین ابتار رحمت اللہ علیہ چھِ عجیٖب لیکھان, روزٕ کم سا روزٕ کم کھور گرچہِ سایہِ نیٖستی, روزٕ کم کھور گرچہِ سایہِ نیٖستی, پُرمہ کھور آخر بہایِم نیٖستی. روزٕ کم کھور ٹاچا دۄہس ٲسۍزِ کم کھٮ۪وان, دۄہس ٲسۍزِ کھٮ۪ن چٮ۪نٕچ چھِنہٕ ممانیت, لیکِن پَنٕنِس نفسس گژھِ نہٕ وُر تہِ بَناوُن. کھٮ۪ن چٮ۪نٕچ چھِنہٕ من. رسول رحمت صلی اللہ علیہ وسلم کوٚر أکِس موقعس پٮ۪ٹھ اعلان, دوٚپنَس میانیو صحابو کھٮ۪ن چٮ۪ن نِش گژھِ پرہیز کرُن. ییٚلہِ وۄنۍ کھیوٚنُے آسہِ, ییٚلہِ وۄنۍ یعنی ضروٗرتٕے آسہِ کھٮ۪نہٕ, تیٚلہِ گژھن نفسس کرٕنۍ ترٛہِس. کٔژ حظ؟ یہِ چھُ آمُت. تیٚلہِ گژھن نفسس کرٕنۍ, یٔڑ گژھن کرٕنۍ ترٛہِس. أکِس منٛز گژھِ آبُک اِنتظام تھاوُن, بیٚکِس منٛز گژھِ ذِکر اللہ آسُن. کیاہ گژھِ آسُن؟ ییٚمۍ یوٚتانۍ کھیوٚو تَس کیاہ ذِکر آسہِ اَنٛدا. اِنسان گژھِ نہٕ بہٲمی صِفتُک آسُن کیٚنٛہہ. تَوَے دَپان روزٕ کَم کھور گرچہِ سایہِ نیٖستی, دۄہس ٲسۍ کَم کھٮ۪وان, ٲخر اگرچہِ روزدار چھُکھ نہٕ کیٚنٛہہ, پُرمہ کھور یڈ بٔرِتھ ٲسۍ زَن کھٮ۪وان, یڈ بٔرِتھ آخر بہایہِ نیٖستی, ٲخر کار چاروٲے تہِ چھُکھ نہٕ ژٕ. یڈ چھُنہٕ یِوان چاروٲیِس کیٚنٛہہ. مُسلمانَس گژھِ نہٕ یڈ مُستقِل. حضرت رسول کاینات اللهم انی اعوذ بک من علم لا ينفع ومن قلب لا يخشى ومن نفس لا تشبع ومن دعوة لا يستجاب. اے عظمت والی پروردگار, گۄڈنٮ۪تھ کٔرزِ تمہِ علمہٕ نِش رٲچھ یُس نہٕ نفع بخش آسہِ, تمہِ علمہٕ نِش کٔرزِ رٲچھ یُس نہٕ مےٚ نفع واتنایہِ, ومن قلب لا يخشى تمہِ دِل نِش بچٲیزِ یُس نہٕ ژےٚ کھُژی, تمہِ دِل نِش بچٲیزِ یُس نہٕ ژےٚ کسُن دِل چھُ خوفہِ خۄدا سے لبریز. کِس کیاہ دِل ہے؟ سَز گُنا اُمے مست ہے. وَمِن قلبٍ لا یخشا وَمِن نفسٍ لا تشبع. پروردگارا تمہِ یٔڑ نِش تہِ بچٲیزِ یُس نہٕ زانٛہہ بری, تمہِ یٔڑ نِش تہِ بچٲیزِ یُس نہٕ زانٛہہ بری. دوٚیِم وَمِن دعوتٍ لا یُستجاب. رۄبی کایناتا تمہِ دُعا نِش تہِ کٔرزِ رٲچھ تہِ حِفاظت یُس نہٕ چٲنِس بارگاہس منٛز قبوٗل گژھِ. رَٹو چلتا رہتا اِنسان, نیکی کٔرِو, اَتھ ٲسِو منٛزٕ. سٲنۍ اکابر ٲسۍ, بُزرگانہِ دیٖن ٲسۍ, اولیاءِ کِرام ٲسۍ, اگر نفسہٕ کِس تقاضس پٮ۪ٹھ کُنہِ ساتہٕ کانٛہہ خطا گژھِ, تِم ٲسۍ پَتہٕ پنٛنِس نفسَس سزا دِوان. سزا کیٛاہ ٲسِس؟ وورِ ٲسِس نہٕ دِوان, تِم ٲسۍ قسم کھٮ۪وان, اے نفسہٕ ژےٚ کوٚرتھَس بہٕ بُرباد, وَلہٕ بہٕ ہاوَے. تِم ٲسۍ پنٛنِس پانَس پٮ۪ٹھ نظر مانان, پَتہٕ ٲسِس دَپان نفسا آز دِمَے سزا, آز پَرناوَتھ ہَتھ رَکٲژ نفر. کوتاہ پَرناوَتھ؟ آز پَرناوَتھ کیٛاہ؟ ہَتھ رَکٲژ نَفل. رِشوَتَس منٛز مُبتلا, نفسُکٕے تاوَن. سوٗدَس منٛز گِرِفتار, نفسُکٕے تاوَن. اولادَن خٲطرٕ حلال تہٕ حرام کُنُے, نفسُکٕے تاوَن. یَڈ نہٕ یِوان زٕہٕنۍ, نفسُکٕے تاوَن. بیٚکہِ سٕنٛدِس حقَس تھپھ, نفسُکٕے تاوَن. بٲیِس سۭتۍ ناچٲکی, نفسُکٕے تاوَن. نفسَنٕے مٲرۍ ییٚلہِ وٕچھان چھِ کیٛاہ نفسَنٕے. اَتھ چھُ صاف أنٛدرٕ کٔڑِتھ گَجہِ ییٚمہِ زولٕے, أنٛدرٕ کٔڑِتھ تِمی شرٲیِش. ییٚلہِ یہِ پَکان چھِ یہِ نفسٕچ کیفیت برونٛہہ, نفسہِ لَوامہ برونٛہہ ییٚلہِ یہِ ووت, یہِ چھُ بَنان نفسے مُطمعنا. کیٛاہ نفسے؟ تٔتی چھِ أسۍ وَنان طبیعت شریعت بَنٕنۍ. کیٛاہ طبیعت؟ کیٛاہ بَنٕنۍ شریعت. پَتہٕ چھُ سُہ کیفیت گژھان, اَمِچ کیفیت چھُ پَتہٕ روٗحٲنی مِزاجَس سۭتۍ گژھان. روٗحٲنی شاہ ولی اللہ محدثِ دہلوی رحمت اللہ علیہ چھُ اَتھ بارَس منٛز زَبردست بحث کٔرمٕژ, دَپان تَمہِ پَتہٕ چھُ روٗحَس علاج گژھان. کیٛاہ چھُ گژھان؟ ٹاٹھو مےٚ ؤنۍتو, بہٕ وَنہٕ مِثال اَکھ, أسۍ چھا بٮ۪مار کِنہٕ نہ؟
جسمٲنی اعتبار فِزِکٔلی میڈِکٔلی یہِ آسہِ باڈی سٹرکچر اعتبار بالکل درُست، لیکِن دُنیا کہِ ڈاکٹرن کے سامنے یُس اسہِ اصل طبیب چھُ، ییٚمِچ اسہِ أنٛدرٕ ضروٗرت چھُ، سُہ گوٚو روح. ڈاکٹر، میادٕ آسہِ بٔرِتھ بۄچھِ لگہِ نہٕ کینٛہہ، یہِ چھا جسم صحیح کِنہٕ یہِ چھُ میادس دود؟ چھُنا میادس لگہِ نہٕ بۄچھِ کینٛہہ، گوٚو اینزایمٕز چھِ مۄکلیمٕتۍ اِنسانس، چھا؟ اگر نہٕ بۄچھِ لٔج کینٛہہ، أمِس چھِ گیسٹرو پرابلم، أمِس چھُ ضروٗری دیاناوٕنۍ ڈاکٹرس، گیسٹرو اینٹرالجی نِش أمِس گژھُن، أمِس چھُ نظر دیاناوٕنۍ ژےٚ حظ چھے کیاہ تھانۍ دٔلیٖل، یا تہِ چھی ژےٚ ایسِڈِٹی زیادٕ گژھان، یا تہِ چھے ژےٚ کانٛہہ پرابلم میادس منٛز، یہِ فورن جاتا ہے اپنے نفسہٕ کو علاج کرانے کے لیے ڈاکٹرس نِش گژھِ، کلس کرٮ۪س دود فورن دود، یِمن أڈجن کرٮ۪س دود، یہِ دود آرتھوپیڈِکس نِش جلدی، میادٕ چھُ ضروٗری کرناوُن، میادس کرٮ۪س دود، یہِ دورِ میادٕ کِس ڈاکٹرس نِش، کُنہِ تہِ جسمہٕ کِس تانس، یہِ چھُ أمۍ کِس مٲہِرس ژھانڈان. ایک مرتبہ تُم بتاو، بہٕ دِمہٕ تۄہہِ مِثال اکھ حظ، یہِ گویا میادس لٔج بۄچھِ، میادٕ ژھانڈِ غذا، ژھانڈیا؟ سٲنِس جسمس اندر چھُ چیٖز اکھ، سُہ گوٚو روح. کیاہ حظ گوٚو؟ تَمیُک غذا چھُنہٕ بَتہٕ کینٛہہ، یہِ تھٲیزیو میون یاد، تَمیُک غذا چھُنہٕ بَتہٕ، اور یِتھٕے کٔنۍ تَمیُک غذا چھُنہٕ یِم دُنیِہِکۍ چیٖز کینٛہہ، یاد تھٲیزیو. یِتھ کٔنۍ أسۍ بَتہٕ ژھانڈان ژھانڈان گرن منٛز بے قرار گٔے، وُنیُک تانۍ گوٚوا اَسہِ منٛز کانٛہہ تِلاوتہٕ خٲطرٕ بے قرار؟ یعنی مےٚ چھُ معموٗلات، معموٗلات چھُ مےٚ، بہٕ چھُس ژوٚوُہن گنٛٹن منٛز کُنہِ ساتہٕ گنٛٹہٕ کھنٛڈ کران پروردِگار سٕنٛدِس ذِکر اللہس کُن، چھا؟ کیاہ چھُ یہِ عجیٖب چیٖز؟ اکھ صحابی آو رسول رحمت صلی اللہ علیہ وسلمو فرمو، اکھ شخص چھُ زوٗ ہیٚتھ درٛامُت خۄداے سٕنٛدِ وَتہِ منٛز. کیاہ چھُ درٛامُت؟ چھُ درٛامُت دیٖن کہِ خدمت خٲطرٕ، یہِ چھُ دِوان پروردِگارس، رۄبا مےٚ چھِ یہِ زندگی دِژمٕژ ژےٚ، یہِ گژھی چیٖنسٕے دیٖنس چھپہِ لگٕنۍ، أمِس چھُ جسمٕچ دیٖنٕچ تہٕ روٗحٕچ بچہِ سُہ، یہِ چھُ وَنان خۄدایَس، جان دی ہُے اُسی کی ہے، حق تو یہ ہے حق ادا نہ ہوا. یہِ چھُ صحابن ہٕنٛز کیفیت. کیاہ چھُ؟ صحابہ چھُنہٕ دہن دۄہن کھٮ۪وان کِہینۍ، صحابی چھِ پانہٕ بیان کران، دَپان نبی صٲب اوس دہن صحاب صٲبن اکھ خٔزٕر دِوان کھٮ۪نہٕ خٲطرٕ. کوتاہ صحابن چھُ بۄچھِ ہٕنٛز کیفیت یہِ، صحابن چھُ زندگی منٛز مُفلِسی ہٕنٛز کیفیت یہِ. صحابی چھِ یِوان درخدمت رسول اکرم غزوہِ تبوک کِس موقعس پٮ۪ٹھ، تمہِ ساتہٕ تَتھ چھِ نبی تریش حظ لٔج، زیوٕ حظ درٛایہِ نہٕ تریشہِ دادِ نٮ۪بر، کینٛژھا کٔرتو اسہِ اِنتِظام. نبی محترمن ییٚلہِ نظر دِژ صلی اللہ علیہ وسلم، تِمو ییٚلہِ نظر دِژ، رسول کریٖم صلی اللہ علیہ وسلم چھِ پنٕنۍ نظرِ رسالت دوران، اورٕ چھُنہٕ یِم چھِ تتھ مقامس پٮ۪ٹھ، یِم چھِ تتھ جایہِ پڑاو ترٲیِتھ تہٕ تشریف فرما، کُنہِ جایہِ چھُنہٕ کُنہِ تریش ہُنٛد انتظام. حضوٗرو فرمو، رۄبن چھُ ووٚنمُت، فمن یضر غیر باغ ولا عاد فلا اثم علیہ، فمن، ییٚمہِ ساتہٕ تُہۍ مجبوٗر کٔرِو، ییٚمہِ ساتہٕ تُہۍ مجبوٗر یِیو کرنہٕ، آپ پر کوئی گُناہ نہیں ہے، یُس تُہۍ پننہِ زندگی ہٕنٛدِ بچاو خٲطرٕ تدبیٖر کٔرِو، اگرچہِ سُہ تدبیٖر حرام ذٔریعہٕ یی کرنہٕ. کیٛاہ مِثال، بہٕ دِمہٕ مِثال، اَمہِ ساتہٕ اوس صحاب صٲبن ہٕنٛز زندگی ہُنٛد مسلہٕ. کیٛاہ حضوٗرو فرمو اَمہِ ساتہٕ اِضطرٲری کیفیتس منٛز، دوٚپنس میانیو صحابو، یِم اوٗٹ چھُ، کیاہ چھُ؟ یِمن اوٗٹن ہُنٛد ڈوٚمب چیٖرِو، تَتہِ یُس آب نیریو تَمے سۭتۍ کٔرِو پنٕنۍ تریش دوٗر. یہِ کیفیت چھِ اَسہِ منٛز گٔمٕژ کٲنٛسہِ، زیادٕ کھۄتہٕ زیادٕ آسہِ کۄلہِ کھۄلو آب یِتُے آسہِ، زیادٕ کھۄتہٕ زیادٕ یہِ کیفیت چھِ آمٕژ کٲنٛسہِ، یہِ چھِ آمٕژ. لیکِن صحابے کرام رضوان اللہ تعالیٰ علیہ اجمعین، جسمٕچ روح کوتاہ مضبوط اوس سُمو، جب ہم دیکھتے ہیں نمازی وہ بھی تھے ہم بھی ہیں، ان کی نماز سے اللہ اتنے مسائل کو حل کر دیتے تھے، اللہ پورے عالم کی تقدیر کو بدل دے. سانہِ نمازِ سۭتۍ چھُنہٕ اسہِ گرِکۍ مسلہٕ حل گژھان. جو مےٚ سر بہ سجدہ ہوا کبھی تو زمین سے آنی لگی صدا، تیرا دل ہے سنم آشنا، تجھے کیا ملے گا نماز میں، تجھے کیا ملے گا، ہاں یہ سجدے کہیں کافر نہ کر دے تجھے اقبال، تو جھکتا کہیں اور ہے اور سوچتا کہیں اور ہے. اب صحابی چھِ یِوان در خدمت رسول کائنات، عرض کوٚرُن ٹاٹھِ نبی زوٗوَندے مُفلِسی وُلم نال، غُربتن وُلم نال، پنٛنٮ۪ن بَچن چھم زیو درٛامٕژ فاقہٕ داجہِ نٮ۪بر، ٹاٹھِ نبی کیاہ کَرٕ؟ دوٚپنَس اے صحابی، دور
پیش پروردگار گس رب سنج دربارس من تم سوند درواز کھٹ کھٹاو تم سوند درواز یلتے نبی محترم اس کا معاملہ اس نام پیمان فورن حضور اس فورن رب سوند درواز کھٹ کھٹاون گئی صلاۃ الحاجت پر کیا نمازی حاجت جو صحابی جنوران بے بسیون بے کسیون حالت یو وقت پنلیس گرس من یو تھی قریب ووت یہ صحابی یہ چھو خاندان نیوانان میں چیو پنلیس مولای کریم سنجز دربار اس من سرگوشی کریں ٹاٹھو تایما پتا امسان تج نماز چھو پران تایما پتا اش خالی پران امام سبن چھو خاص نصیحت امسان الحمدللہ رب العالمین چھو پران سورہ فاتحہ چھو پران اکیس سکس آیتی پیڑے جو وقف کران بیئے جو تھوڑا ٹھاران یم ساتھ بند پران چھو روئی زمین اس پیڑ الحمدللہ رب العالمین یلنی اور پر الحمدللہ رب العالمین پروردگار چھو پلن فرشتر مز اعلان کران حمیدنی عبدی او میں نو فرشتو مین بندن کرمین تعریف دوئی میں نمبر اس پر ہم ساتھی پران چو الرحمن الرحیم رب چونا اسنا علی عبدی یلی پران چو مالک یوم الدین رب چونا مجد علی عبدی یلی پران چو ایاک نعبدو و ایاک نستعین رب چونا حادا بینی و بین عبدی ولی عبدی ما سال میں نو فرشتو یمیون بند میں مانگی لیکن کیفیت گشنا مسلمان و آسن یو تی صحابی پنن گر چوئی وان یو تی گرس من پیش پروردگار گسان چھو رب چھو کونان رب چھو اللہ تعالیٰ سنز رحمت چھو جوش اس مزیوان یہ چھو یوتا کیفیت سان نماز پران سو خشو تو خضو چھو آسان رب چھو بیان کران قد افلح المؤمنون الذین هم فی صلاتهم خاشعون اجیبو جو بیا کلام تیل در شب معراج جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم بیت اللہ پیٹ مسجد اقصاص کن سفر چکران اچانک چوئی کس قومس پیٹ نظر پیوان ام چو آسان پنے نکال پنیو پلو سرم چو بڑ بڑ پال تولان پنین اتھن مز تن پت چو پنین کلن چکنا چور کران تن پت چیند کل بی برابر گسان رسول محترم چو شے حیران تی شجدر گسان دوانچو اے جبرائیل یمکم حز اے جبرائیل یم کم حض یم باو فرمونش چاچی نبی یم از گئی چانی امت اک تم نوجوان چانی امت اک تم ریش سفید یمن نماز ہند ناو بوجھتی کلج بابان گے سن نماز ربن فویل للمسلیم الذین هم عن صلاتهم ساہون تبت بربادی اشن تمن نماز پرن والن یمن نماز مز سستی آئی یمن نماز ان کے کس نوجوان اسمانان حتا ٹاٹا چکیج لوگی اشاس زیاد وقت مسجد مز یہ دبان بوسنس دوس ڈیوٹی میں روز دوس چھ نماز پرنے وانس پہ نس دیتن کسٹمرو نماز پرن استغفر اللہ ژے کر زی یہ کام آتی ژے تھے زی وانس لکھت نماز کے وقت یہ دکان بند رہے گا ام سید گسے بکس سے اصلاح ام سید گسے لیکن تو چھو بکس خاطر تے وبال بنان تباہی بنان یلی یہ کیفیت اس یمی صحابی سن نماز تے وچو مشکات شریف از من چھ روایت یہ صحابی یتھی لاگان چھ نماز در درباری حضرت اللہ جل شانو سلام چاہساں پھر نہیں گرس منز چھو تمل ورائی مکائی ورائی کنک ورائی چھوڑی گرٹ آسان یہ گرٹ چھ لگان نسلی یہ گرٹ چھ لگان نسلی یہ لگان پانے اوٹ دیون مشکات شریف اس منچو صحیح روایت یہ لگان کیا پانے اوٹ دیون لیکن امن اس صحابن دل دران کیا امو اس فوراں دوران پنیس گم خار حضرت محمد رسول اللہ خانداری جزران یہ کیا ماجرہ فرمونا شاہی گو رب سن درواز اس وچو اس کن پنن پان مخلوق اس حوال سو ان حاجات چون حیری نیران کی اس مایوس
نا امید از رحمتت شیطان بود، اور مایوسی صرف ایک آدمی کی کیفیت ہوتی ہے، وہ صرف شیطان کا مایوس گو رب سے رامت نشکوس اشونا رب بار بار یا عبادی الذین اسرفوا علی انفسهم لا تقنطوا من رحمت اللہ تو بگشو رب سے رامت نش یو تی صحابی دوڑاو فوراً یہ شو دوڑ نیوان درباری رسالت اسمن عرض کرن یا رسول اللہ زو پنن ونمائی ہے کیا مشور دیتھم کیا مشور دیتھم فرمو صحابی کیا دلیل فرمو سے یا رسول اللہ میں حض کر ربن اس قبولیت یہ تھی حض میں پنن خالی کی کائنات پنن مالک یاد کر نماز مز یہ تھی دستک دسمس ونی حض اس میں سلام پھرنائی گرس مز اسی گرات چالو کو گرس مز اسی گرات فرمو صحابی ان رازک اظہار اسی نے کارون کیا اگر نیچے ان رازک اظہار کریا پور تاروزی قیامت روز ہے یہ گرات چلان آپ گیسے انہوں اوٹ ذہن کے بعد ان کس کا نوجوان چلو ٹھیک شو والدین ان سے خاص نصیحت کرنا علم نوجوان گھر آسان واتان امن رئیزو انہوں تان دیوان کیا ہے بگو سو خج ایسا تعلیم پر تو چتائیں چھا رئیز سو کس شو یاد تھا جو تم والدین تھا جو یاد ایشو خاص سبق پنیس نفس پنیس دلس پنیس روح کریو محنت اشن رئیز کنسی اچھن سون رزق تو خالق چھو ذات ذل جلال حضرتی وما من دابا فی الارض الا علی اللہ رزقها برحال کہ چلے کہ آخر کار چھو نفس بنا نفس مطمئن لیکن کار یمیس خلوت دی جلوت دی معاشت دی معیشت دی ازدواجی زندگی دی تنہائی دی برملات دی اعلانیات دی سرن دی پت ہر وقت یہ خیال چھو روزان میرا رب مجھ سے کیا چاہتا ہے میرا رب مجھ سے اچھونا نفس مطمئنہ کیا چھونا تاچھو یہ لئے نفس اس آخری وقت چھو آتا ہم پت اللہ تعالیٰ کرن اتی پر سن وفات دی پت کیا چھو ضرورت دما یا ایتوہ النفس المطمئنہ یا ایتوہ النفس المطمئنہ ارجعی الی ربک راضیۃ مرضیۃ فادخلی فی عبادی وادخلی جنتی یا ایتھا النفس المطمئنہ اے نفس مطمئنہ ارجعی الی ربک راضیۃ مرضیۃ ولویو پنس خدایس نش واپس سو خدا چی چرج سو چھو خدایس رج سو خدا چی چرج سو چھو خدایس رج فادخلی فی عبادی ولعطم معنی بندن واس والعطم معنی بندن ودخلی جنتی مدخلی اجدب و ربس انشاءاللہ پروردگارہ سون نفس تی بناوی یا اللہ اشکر ان یک تائم اون نفسو کوئی ہوت وہ بناوتن یہ نفس پانس سابیا وہ بناوتن یہ نفس پانس نوجوانو نفس پر کریو محنت نفس داری کسی انہیں ذہن تی پریشان نفس داری یہ لیے نفس رج کسی تابیا رود پت کم رزکش ٹینشن روز لہذا اللہ تعالی دین من نزبود نصیت سے عمل کرنک تی توفیق و آخر دعوانا